شیبیا ژے وونے مے گوڑ ہتہ لٹ ژے یل نہ اندو وے زنان سیت نچنوی ونے مے یت لاگتو گیٹ ال دوہے لاگن چھ تیمے شوڑ نیون تیمے تت آؤٹس تھاون وے چھ دوہے دوہے مارتون ہت اتس کی ہاں اچھ پیون پننے سی باغ چور سن پونٹ اچن ولو اچ ونے اس وان وان اچ وان وان بسم اللہ آس پاکسا گوڑ ونے وے چھ مے مو چھ نو کلی کنی تو کلی نہ چھن کنن کلیو پٹھ چھ چونٹ کنن پاک یپ وش سا کلی کیا چھ یاو کلی چھ یاو مگر ژٕ وَن تہٕ مےٚ بیٚہن کَن یِمن ژوٗنٛٹھۍ پتہٕ بٔڑے ہتا گوٚوُے کیاہ وۄمید وٲری چھ نہ آ واتُن چھُکھ نہ ژٕ مان میون بُڑیومُت چھُکھ ژٕ تہِ مےٚ دِتُے نہ ژےٚ بتے گۄڈٕ بوز کَتھ ژٕ مان میون یِم ژھٕنوکھ کٔڑِتھ أسۍ وَوو یَتھ ٹماٹر گۄڈٕ چھی نہٕ ژےٚ ایمانٕے کانٛہہ پَرُس ووٚنُتھ کِوی وَوو یِہُس چھُکھ وَنان ٹماٹر چھنا ٹماٹر چھِ 2000 رۄپیہِ کِلوٗ چون ژوٗنٛٹھۍ کِلوٗ چھُ 50 اہن تیٖژ ہن چھُ پوٚز ریٹ وٕچھ 250 رۄپیہِ چھِ گیپ پوٚزو پوٚز نہ وَلہٕ وۄنۍ وۄنۍ کیاہ شیبیا پَن چھُ گوٚمُت صحیح ختم یَتھ چھُ دوا دیُن اہن یَتھ چھُ ژےٚ لایٹر ہومُت نہ مےٚ کیاہ لایٹر ہاوس یہِ چھُ گوٚمُت یہِ چھُ یہِ ہسا یہِ یی ہا نہٕ یہِ بیمٲرۍ کیٚنٛہہ یہِ چھُ ترٛوومُت شِیر رِٹس پٮ۪ٹھ انگریزن ییٚمِس کٲشرِس نہ یہِ چھُ وٲژمٕژ یور دَپ یوٗرۍ وٲژ وۄنۍ کیاہ کَرو وۄنۍ دوا دیُن کیاہ کیاہ دِکھ دوا تیٚلہِ مےٚ وُہو دوہو سۭتۍ گوٚو وۄنۍ گژھِ اَکوُہمہِ سۭتۍ کِہینۍ ہتا دوا حظ چھُ دیُن پَتہٕ کیاہ تَمیُک مطلب کیاہ گوٚو اَسہِ چھُ باپٲرۍ سٕنٛدۍ رۄپیَس 10 لَچھ یَتھ وَسن نہ پیٹہِ ہَتھ ڈۄڈ ہَتھ سَتھ لَچھ وَسنے ژےٚ 750 پٮ۪ٹھ نَکھاو تیٚلہِ کیاہ گژھیٚس سۄ کٔہے گٔے پیٖٹ پَتہٕ وۄنۍ وٕچھو کیاہ ریٹ روزِ وۄنۍ کر ژٕ کٲم أسۍ گژھو گرٕ موٹر اَنو دِمو دوا دوا سۭتۍ گژھِ یَتھ اکٲے چیٖز یہِ پیٚیہِ پانہٕ وٲسۍ باقٕے اَنڈی نہ کِہینۍ مانیکھ یِم چھِ پگہہ والنی ژھٹان یکھ دوا تو پگہہ کوٚت والیکھ ژٕ یِمے موسوٗم ژوٗنٛٹھۍ بِچٲرۍ ہڑو کے تھاو با وٲژ ہَتھ پیٹ پیٚو ٲسۍ پَکہٕ یَپٲرۍ شامت مےٚ مۄخصر کَڑکھ آز تہِ کامہِ گۄڈٕ چھَتھ ژےٚ أنمٕژ چھِٹ لٲگِتھ یَتھ یَتھ لٲگۍ ژھٹھ باغسٕے ژےٚ چھُتھ زَن فِراک یَزارَس قٔمیٖز موٹر کَتہِ چھُ سُے کٕنیووا شاید ہتا موٹر حظ چھُ گرِ گرِ چھُ کٕنو کَتہِ چھُ گرِ ژٕ کیازِ چھُکھ وٲسۍ وٲسۍ پیٚوان ژٕ چھُکھ مےٚ تھاپڑِ ہیٚتھ یِوان تھاپڑِ ہیٚتھ کُس آوٕے ژےٚ یہِ وَن تام یہِ فِراک یَزارَس کر سُونٲوٕتھ ژےٚ یہِ قٔمیٖز فِراک یَزارَس ہا یَوٕ سُوناو یہِ دِتو مےٚ آرین تُل وۄنۍ یہِ ہن ٲس مےٚ پَرے سلام کُس تاوٕنۍ تِمے دِ مےٚ اِجازت ترٛے ؤنۍ مےٚ زنٛگہِ تیٚلہِ پروردِگار سٕنٛدۍ پَتہٕ بہٕ گژھِ گرٕ ہتے کُم کَتھ چھِ کران تلاو جی مےٚ حظ چھِ وٲنِج ژَلان نَوَن نَوَن شہرن ژٕ ترٛاوتھٕے بہٕ لَگے ؤری یَتھ چھَکھ مےٚ سۭتۍ بوٗزتھا ہَتہٕ حظ نہ حظ مےٚ گوٚو 1.5 ؤری ییٚتی کُس تاوَن پٮ۪ٹھ وٕچھ گَنہٕ اوترٕ کُس حالہِ بادِ کوٚر مےٚ چھِ ڈِس ہَتے مےٚ چھَکھ ژٕ لَگے بیٚنہِ ہِنٛدۍ بدل مےٚ چھُنہٕ کٕہٕنۍ مےٚ چھَکھ ژٕ بیٚنہِ ہِنٛدۍ بدل وارِ کٲم ہیٚچھنایہِ ہَم ییٚتہِ اَتہِ حظ یِم گٔے کھنٛڈ پھٔلۍ ٲسٕس مےٚ تھٲے مےٚ مہربٲنی کٔرِتھ یَلہٕ بہٕ گژھِ گرِ ہتے گَنے مےٚ دوٚپُس مےٚ ترٛٲیتو یَلہٕ بہٕ گژھٕ ہا گرٕ کوٚت گژھکھ ژٕ یَلہٕ اَسہِ چھُ دوا دیُن ہتہٕ مےٚ کِژھ تَتھ دوہَس سۭتۍ کُس پانے خراب چھُ گوٚمُت ہتہٕ سُہ گوٚمُت تۄہہِ مےٚ کُس خطا کیازِ ژےٚ کیازِ نہ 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 ہتہٕ حظ مےٚ دِژ معٲفی ہفتَس منٛز گژھان آتھوار گرٕ بہٕ بیٚہمے نہٕ أکِس برٛیزِس ییٚتہِ بہٕ بیٚہمے نہٕ أکِس برٛیزِس دوا دِمو کَتھ منٛز دوہٕچ کَتھ میٲنِس نیایَس چھُو نہٕ سَننی مےٚ أمِس ژور دۄہ وٲتۍ وَنان مےٚ دوٚپُس مےٚ حظ چھُ آدھار کارڈَس ناو کَرُن چینٛج تَتھ کیٛاہ ناو چھے واقعی چھُ ژٕ کَر سَنیوکھ میٛانٮ۪ن نیایَن ژےٚ گژھی مٲلِس پَتہٕ پَتہٕ چھُے آسان دوشی رَوُن مٲلِس پَتہٕ ژےٚ کیٛاہ ناو نہ اَسہِ وَن کَرُن کیٛاہ چھُ مٲل سُنٛد ناو بدلاوُن خانٛدار سُنٛد چھُس تھاوُن دَپ ڈاٹا ناو چھُس بدلاوُن نہ بیٚیہِ کیٛاہ وایف پَتہٕ کیٛاہ پوٚزٕے چھُ تَمہِ سۭتۍ کیاہ فٲیدٕ آسہِ سکالرشِپ سکالرشِپ تَمہِ سۭتۍ کیاہ چَندِ وۄنۍ یی سکالرشِپ چَندو تیٖژ ہن چھُ پوٚز تیٚلہِ کَرکھ نہ کٲم یہِ تہِ چھُ گژھان ہفتَس منٛز أکِس دۄہَس گرٕ
بدلاو أمس تہ ہتس کیس گوی بہ تمس زچن پچن پوزے چھ بدلاو أمس طلاق محمد چپل ہتس کرے چھ طلاق محمد چپل پھاکہ چھ یمن نہ نہ مچھ طلاق جی ٹھیک بہ یوس تہ پروردی کر سوال بس کڑے اندر ڈیر وچھ کی اے نہ سا ون یا سا ونے یم درمتی چھ اوڑ وان کرو کم وان کرو کتھا باتھا اندر کن ا بہ دم پھڑ گس اسا پوک نیر گچن یم ول شبیر اندر مگر بہ نیر ایجی گھر بہ مس یم کر کس نیرک چھ یہ لائی ونی ژٕ کیازِ نیرکھ گرٕ میون میون چھُے نہ ژےٚ کینٛہہ کرُن کرے کیٛاہ کرے ہتہٕ حظ یہِ گوٚوُم ڈۄڈ ؤری یتھ سۭتۍ مےٚ ترٲوٕے زنٛگہِ تیٚلہِ بہٕ چھُسے مٲفی منٛگان وۄنۍ نہٕ ییٚتہِ اور کُس تاوَن طلاق جی ژےٚ تہِ پھیٚورتھا بُتھ ہتہٕ حظ بُتھ پھیٚورُم نہٕ مگر مےٚ حظ گوٚو ڈۄڈ ؤری کٔرتھا بے وفٲیی گنَس کینٛہہ چھُنہٕ پرواے بہٕ حظ وٕچھے ژےٚ ہوٗر ہِش کوٗر ضروٗری بوزٕنۍ شبیر نہِ کھوتہٕ گۄڈٕ بوز کَتھ اَسہِ تہِ کینٛہہ نہ أسۍ گژھو تہِ مےٚ کۄس کِراے چھِ ڈاکٹر صٲب دِیِو وۄنۍ کِراے أسۍ گژھو پایدٔلۍ اوترٕ تُہۍ سوٗزِو پایدٔلۍ مےٚ چھِ کھٔتمٕتۍ ہَتھ حظ کھورَن تہٕ یار مےٚ أنی ہے ہوورو بایِک نیر گژھ کٔژ بایِک سۄ ژےٚ تَتھ آے گۄڈنِکے دۄہ کَچھ کوٚڑُتھ اَن نیر گژھ مےٚ چھا سُہ کَڑو کاکد تُنہ لاگے شبیٖرَس سُہ کوسٹر بوٗٹھ یُس مول چٲنۍ دیُت اوترٕ مےٚ پاکَس نَن اورُے مگر کوسٹر بوٗٹھ ناو تیٖل مےٚ باسان یَتھ چھُ اَدلہِ بدل تیٖل بہٕ لوٚگُس تاونَس خۄدایو ٹھیٖک چھُوا اَصٕل پٲٹھۍ چھُوا صحت چھا ٹھیٖک اَسہِ اوس نہ یہِ تہٕ کر چھوپنَس چھِ کَتھ تَگٕنۍ کَرٕنۍ اَسہِ اوس یہِ آدھار کارڈَس حظ ناو بدلاوُن کیاہ اوس تَتھ سُہ کیاہ تَتھ چھُ ڈاٹا بدلاوُن تَتھ چھُ لیکھُن وایِف آف ٹھیٖک چھُ سۭتۍ رٔٹِو حظ اَتھ کیاہ اَتھ نہ چھُ زیادٕ کَرنُے کیٚنٛہہ اَتھ چھُ کھٔنیل گالُن چپل کھالُن یہِ کیاہ ژوٗر چھا یہِ پَران یہِ پوٚرمُت لیوٚکھمُت اَتھ کیاہ چھُ اِنسَلٹو کیاہ چھُ گژھان ہسبنڈَس کیاہ چھُو تۄہہِ ناو لیکھُن یہِ حظ یہِ شبیٖر احمد چپل وَل سا وَلہٕ شبیٖر ژےٚ چھُے نہٕ کَرُن مےٚ کَتھ کیُتھ تُہۍ چانہِ مگر گوٚو تہٕ کر مےٚ تہِ فِنگر کَرنٲے مےٚ أکِس شرطس پٮ۪ٹھ یِن مےٚ توٚمُل کٔڑِو میانہِ ناو ہے نہ حظ أسۍ کیاہ چھِ سٹور وٲلی أسۍ چھِ آدھار سینٹر اچھا آدھار سینٹر گوٚوا کٔژن ترٛکن ہیٚتُتھ لیکھِتھ حظ اچھا تران فِکر اَسہِ کوٚر فِنگر لیکھِتھ تَتہِ کیاہ چھُ تَلہٕ کر چھۄپ رٔٹِو حظ اَتھ لَگن دہ پنٛداہ دۄہ دہہِ پنٛداہ دۄہ دِنہٕ چھِ نظر پَتہٕ ہیٚکِو تُہۍ کُنہِ تہِ جایہِ ڈاوُن لوڈ کٔرِتھ اَتھ آسہِ کھوٚتمُت ناو نہ کُنہِ تہِ جایہِ کیٛاہ أسۍ ہے یوٚتنٕے یِمو گَنہ وَنہِ کیٚنٛہہ أمِس کیٛاہ نۄشہِ مُتعلِق وَنہِ تہٕ کِس چھے کُس تاوَن اَدٕ سا بہٕ کیاہ وَنہٕ وۄنۍ مۄکلیو بٲتھٕے ژےٚ لٲگِتھ اَسہِ بیٚیِس مُصیٖبتَس تَمہِ دۄہ کیوٚمُے وٕچھِتھ کَر کار ژےٚ تہِ کوٚرُتھ أچھ ٹُیِتھ ہَتہٕ حظ مےٚ حظ کوٚر یہِ وٕچھِتھ وۄنۍ وَنہٕ تٔمِس ٲسٕکھ تعٲریٖف کَرٕنۍ تھاکَن آز وَنہِ خبر اَدٕ سا کیاہ کھٔکٕر دِنٕے ہوت چھُ پَرٕ باقٕے کوٚر أمۍ سورُے نہ کَرَن کیاہ چھِ اَتھ ژےٚ چھِنہٕ حظ عزت کَران چٲنۍ پَلو زِ چھَنہ چھَلان وَن تہٕ مےٚ اَکھ کَتھ مےٚ چھُ ناوٕے ییٚکہِ ژَپَل اَے بہٕ چھُس کالچَن بَتَس ژور مِنٹ کھٮ۪وان علاوٕ کُنہِ ساتہٕ کھے جہل شیبرَس چَپات ژھٕنان ٹٮ۪کٕر لایَن نٮ۪بَر بَتہٕ بان ژھٕنان یہِ گٔژھ سا گَرٕ نٮ۪بَر کَتھ نیرٕنۍ اَگر یہِ تِژھ آسہِ ہا اَدٕ حظ یہِ کَتہِ وَنہِ ییٚلہِ نٮ۪بَر ژےٚ ٹٮ۪کٕر دِژٕ دٲرِتھ چوب چوب کوٚروٕ ہَمساے تہٕ بوزِن سا کیاہ تَنہٕ ییٚلہِ نہٕ بوزہاوُکھ وۄنۍ نہ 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 تِژھ کُس تاوَن سۄ چھِ ہوٗر ہِش سۄ زَن یہِ گَرَس پھَتیو پھَتیو بَخت پھَلہِ پھَلہِ ژھٕن یہِ گَرَس وٲلِتھ بوٗزتھا کِہیٖنۍ نہٕ اَسا وۄنۍ کیاہ میون غرض مےٚ ووٚنُے ژےٚ اَکے مےٚ وٕچھ کُنہِ جایہِ کیٚنٛہہ بہٕ کیازِ اِنسانَس گژھِ پَتہٕ ایٹ لاسٹ وٕچھ
انگریزی تہ گژھہ نا تگن ایٹ لاسٹ گژھہ پتہ جیون ساتھی آسن ڈاٹ کام ہت اس ڈاٹ کام ٹریک پہ جیون ساتھی کو ٹھیک ڈاٹ کام اس چھ ایپلیکیشن چھ کیوں گوی بیرب دے کیاز چھ سٹاک دے دے میں چھ فونس پٹ وچھمت ار آسا کنس خاندار اس کرن تہند کار مکلیو جیون ساتھی ڈاٹ کام ار میں شرارت کھڑت بہ کھمے پونسہ زتی بہ کر آن لائن ارے چھپ آن لائن کریک کہوس کہوس ہسا یہ ون تہ مے یم چھ کی دیون پونس وونس چھ شی بی راتن تُہۍ کیاہ رچھان یہے اوس مےٚ اوترٕ ونان دوٚپُن مےٚ ژھوڑی رُحی جانن آی فون بکوٹ چانہِ کرو سودا توبہٕ تقسیٖر توبہٕ تقسیٖر گنا یِژھ کتھ نہٕ پزی نہٕ کرٕنۍ رُمن رُمن تسلہِ مےٚ وٕچھ سُہ کُنہِ جایہِ کینٛہہ توٚبرُکھا اصل پہم مگر اکھ کتھ حظ ونے مےٚ ییٚتہِ ما بنی ژےٚ ہے کیاہ چھکھ ونان بنی نہٕ اوترٕ وٕچھ زیا تٔمِس مٲنژٕ کریلس أمِس ہا ہوتہِ تر ژور شُرۍ واجِنۍ مےٚ کیاہ چھُ بٕے تہنٛدِ کھۄتہٕ ینٛگ چھُس اصل ہاوُن تہٕ باوُن ہتہٕ ٲسۍ تِمن ٲسۍ گٔے 30 ؤری لو کران تِمو کوٚر لو میریج چھُکھ بوزن گرم بہٕ تہِ کر دۄن ترٛٮ۪ن ؤرین کر بہٕ کِس گوٚوُے پگہہ تام ٲسۍ ژےٚ ماڈِ گُزر یہِ کِس ووٚنُے یی مےٚ وٕچھ کُنہِ جایہِ سیوٚدُے ووٚنُے بہٕ مےٚ پاے یِمن سۭتۍ یِمو وَے کٔر مےٚ یہِ ہسا یہِ مےٚ کٔر یِمو رُمن رُمن تسلہِ یِمے چھِ کالہٕ پٔتۍ انان دان سنگتر پتہٕ گژھیکھ نہ اکہِ دۄہ تماہ أمِس شبیٖر ژپلس ہتو ییٚمۍ مٲلے بہٕ روٚچھمُت چھُس أمِس دِمو دانہٕ ہانا اکھ سنگتر ہانا اکھ اوترٕ گوس بہٕ پریشان مےٚ دوٚپ یِم کیاہ گگر چھِ یہِ ہسا یہِ دیلہٕ تُلِتھ پتہٕ لٔجی مےٚ پتہ یِم چھِ کیوی سٲنۍ جد اجدادن ٲسۍ نہٕ کیوی کھیٚمی اوترٕ اوٚنُن پہلوانن نکھس اوٚنُن ہیٚنٛد ویٚنٛد وۄنۍ چھُس بہٕ کالچن پراران مےٚ واتہِ ہیٚنٛد ویٚنٛد کھنٛڈا ککر پیٚیہِ مےٚ کھیٚنۍ ککر یا دیُتنی نہٕ کِہیٖنۍ بَڑٕ ذٔلیٖلی شبیٖر مےٚ ٲسۍ أمِس پٮ۪ٹھ سکھ اُمید مےٚ دوٚپ ژےٚ آے پاے کھسوٕنۍ جوٲنی یہِ رچھی ژےٚ یہِ پوشی ژےٚ چھُکھ بوزٕنۍ مگر مےٚ نہ حظ ٲسٕے نہٕ پتہ مےٚ چھی نہٕ مےٚ چھکھ نہ ونان مےٚ چھکھ نہ تھکان نوش نوش اوترٕ دِتُم أمِس ہتھ قمیٖض یزار مےٚ دوٚپُس ہتے یہِ چھٔلۍ زِ أمۍ مےٚ اوس سُہ دیُتمُت یہِ ہسا یہِ مُسافِرس مےٚ اوس سُہ مُسافِرس لٲگِتھ نوٚو قمیٖض یزار بہٕ گوٚژھ سا اِرِ مَنٛزٕے گژھُن مہربٲنی مگر یہِ تھٲیتہِ مےٚ فرصت وۄنۍ اگر نہٕ ییٚتہِ بَنیو پَتہٕ اُکُن یُکُن زَن کِہیٖنۍ چھُنہٕ پَرواے اُکُن یُکُن ہیٚکو گٔژھِتھ مگر ہِندوستانَس منٛزٕے اوترٕ نہٕ اوترٕ وَنیم ژےٚ وَرٲے أکِس تَمہِ دۄہ بوٗٹان گژھ آے مےٚ لَگہِ ہن 3 ؤری پایدٔلۍ پَکنَس نہ نہ ہَتَس پٮ۪ٹھ کَتہِ ہیٚکَکھ ژٕ پٔکِتھ ہِندوستانَس منٛزٕے پیٚیتَن پَتہٕ اورٕ یورٕ گژھُن یہِ کیاہ اِنسان گژھِ آسُن اِنسان شَکلہِ کِہیٖنۍ چھُنہٕ پَرواے ہَتہٕ ٲسۍ ہوٗر ہِش وۄنۍ گوٚو تھوڑا زَن ٲسۍ کٲج کٲج تہِ چھُنہٕ حظ مےٚ بٕلیک بیوٗٹی آسان چٲنۍ زَن ٲسۍ گۄڈٕ بَلاے مطلب سُہ چھُ آسان گَڑٲے تَمی آیہِ گَڑٲے گٔژھ آسٕنۍ گَڑٲے گژھِ آسٕنۍ ژےٚ چھے پَتہ آدھار کارڈ تہِ بَنووُے ژےٚ مےٚ وۄنۍ بَناوے ژےٚ بہٕ لاسن ژےٚ ہیٚچھناوَتھ بہٕ بایِک چَلاوٕنۍ مےٚ چھِ گژھان زنٛگہٕ ترٛاوُن بۄن ترٛاونَس منٛز تھوڑا تکلیٖف شبیٖر احمد یہِ کیٛاہ شور کَران زیادٕ یہِ چھا پَتہ ژٕ مےٚ فٔسٹ گیرَس منٛز پَکان مےٚ باسان بہٕ چھُس فٔسٹ گیرَس شُکُر خۄدایَس کُن وٲتۍ جان خبر یِم کَتہِ آسن اوٗرۍ مَنجہِ مۄنجہِ گُلۍ کھیٚنۍ بَکلوٗکا چھُکٲیِتھ میٛٲنِس تَلپَتِس نَم چھےٚ گرٛین گژھان رَٹھ یِم اوس سایڈَس وٕچھَن چھَکا مانُن چھُنہ شبیٖرن ووٚنو فوٹو چھی نہٕ پہلگام کِنۍ کُنوُہ شیٚتھ نَمنَمتس منٛز طلاق جی أمۍ نے دِژ کِراے أسۍ کَتھ کھیٚمو دال ہَتہٕ کَرٕ ژھۄپہٕ کُنہِ سۭتۍ چھِ کُنہِ أنٛدی کٔنۍ وۄتھان کیاہ گوٚم کیاہ گوٚم یہِ مول چھُو تۄہہِ پاتلی پیومُت یہِ چھُ وَردِس پیومُت اَسہِ کیاہ کوٚرُس کیاہ مےٚ کوٚرُم کیٚنٛہہ أمۍ سۭتۍ کھسی ہاے پریشر یہِ کھسی بارِ کیاہ گوٚژھ کیاہ گوٚژھ معموٗلی ٹھیٖک یہِ چھُ طلاق جی پٲٹھۍ پانے مےٚ چھا پتہ أمۍ چھُ پڑا لِکھا چھُ
تۄہہِ وٕچھ کیٛاہ کوٚر یِمو آز ہتے روحی ژٕ وَن تہٕ مےٚ ژےٚ اوسُے نہٕ وایِف واپ لیکھناوُن اَتھ دوٚپمَے ایکچُؤلی چیک تہٕ کَرو صحیح سے ہتے کُس تومن یَتھ چھُ لیکھِتھ شبیٖر احمد سیپل وایِف آف روحی احمد کھنل سُہ کیٛاہ گوٚو مطلب یہِ چھِ تھٲمٕژ میڈم نِمو یہِ چھِ تھٲمٕژ زنان آبے وان کر محلس اوسُس تُہنٛدۍ کار چھِ یِتھی آسان یَتھ چھِ بیٚیہِ لیکھِتھ ایڈرس عبدل غنی کھنل پٕلس ژاپل مگر ژٕ وَن تہٕ مےٚ یِہِنٛدۍ نِکاح پھٕٹیا یو گوٚو بیار اَتٮ۪ن نِکاح پھٕٹے پھۄکھٕ چھِ یِوان ٲسۍ کِنۍ ہَتھ حظ یِمن چھُ وۄنۍ یہِ ترٛیہِ رٮ۪تھۍ کَرُن اَپڈیٹ خانٛدٲرِل کاڈس پٮ۪ٹھ پگہہ کاکد ہایی دپی وَل بہٕ چھُسے روٗن یۄس ایتھارٹی نِنۍ أمۍ دوٚپ ژٕ بیٚہہ گۄڈٕ بوز کَتھ أمۍ دوٚپ ژٕ بیٚہہ ہوٚتنَس کُنسٕے پٮ۪ٹھ بہٕ کَرٕ پانَے سورُے مےٚ چھا پَتہ أمِس چھُ اوسمُت گَرٕ خانٛدٲرِل نِنۍ تہٕ سۄ نِیَن پَگاہ یِہوے حال پَنٕنۍ شبیٖر احمدا اکھ کَتھ وَنے بہٕ یِم سا وٕچھی بہٕ مٲلِس کُنہِ جایہِ چھُکھ بوزان ییٚتہِ زَن نہٕ بَنہِ مےٚ پیٚتَن بِہار تَرُن بہٕ تَرٕ تَتے بنٛگالی تۄہہِ ژایوٕز یہِ شکلہٕ صوٗرت بِہار گٔیَکھ زَنان ژھانٛڈنہِ مَستہٕ وَل ژورشی کَلَس یِم ژَلنے تاپ سۭتۍ فون گُماونی چھِ تٲڑ لے بَلاے دَرجَن واے دَرجَن چھَکھ بوزان تُلہِ بیٚہہ بہٕ نیرے گَنہٕ بہٕ نیرے مےٚ چھے کٲم وۄنۍ اَسا بے پَروا دی بورس ہا